اسلام علیکم اجاز صاحب. وعلیکم السلام. ٹھیٖک چھُکھا؟ صحت چھا ٹھیٖک؟ جِگرا صحت چھا ٹھیٖک؟ اصل پٲٹھۍ. مےٚ کٔر تہٕ حاجت رسا اکھ بلاے لگٲے رتہٕ چھپ لگٲے. بہٕ چھُس تیوٗتاہ پریشان وٕنکیٚنس. رۄپیس 10,000 ٲسِم ضروٗرت. مےٚ چھِ گرِ بیمار دٲری. 10,000 کٔمۍ اوٚن؟ بہٕ دِمہٕ ژےٚ 50,000 رۄپیہِ، مگر میون چھُ یہِ شرط. کیاہ شرط چھِ؟ شرط چھِ یہِ چیٖز، میون بہمے رٮ۪تس 15,000 رۄپیہِ 10,000. 5,000 ہیٚمے اِنٹر یہِ سوٗد. ژٕ ہیٚکا مےٚ سوٗد؟ یے چھُ گۄناہ. ژٕ چھُکھ تُلان میانہِ مجبوٗری چھُکھ ژٕ ناجٲیز فٲیدٕ تُلان. ہے تُلا نیر تیٚلہِ ییٚتنس تاوا بیاکھ مہ باشن تیٚلہِ ییٚتنس کر. بہٕ چھُس مجبوٗر سٮ۪ٹھاہ وٕنکیٚن. 15,000 پٮ۪ٹھ چھا برابر رٮ۪تس ہیٚمے 5,000 سوٗد چھا برابر؟ ٹھیٖک حظ، بہٕ چھُس مجبوٗر وٕنکیٚن. ٲش کٔرِتھ بہٕ دِمے مےٚ کِنۍ 10,000. ژٕ کیاہ زیادٕ 50,000 چھا؟ 10 نہ 10,000 رٹھ ژٕ گٔنٛدراس. اسلام علیکُم. وعلیکُم السلام. اصل پٲٹھۍ؟ ٹھیٖک پٲٹھۍ. صحت چھا ٹھیٖک؟ بہٕ اوسُس سۭتۍ شُکُر. چون چھُ شُکُر. یِم گٔے چٲنۍ 10,000. یِم گٔے پٮ۪ٹھ یِم 5,000 مجبوٗری ٲس، بیمار دٲری ٲس. مےٚ ٲسۍ رۄپیَس 10,000 أمِس وَزُمٕژ تہٕ أمۍ ووٚن مےٚ دوٚپُن بہٕ دِمے أکِس شرطس، بہٕ ہسا ہیٚمے 10,000 ژےٚ سوٗد 5,000. وٕنکیٚن چھُ وَنان بہٕ دِمہٕ بیٚیہِ 5,000. مےٚ دِتۍ تٔمِس 5,000.